زوٗن دِمنَے بَلاے خاب چھکھَے، سۄرمہٕ چشمن ژٕ دستیاب چھکھَے۔ زوٗن دِمنَے۔ لیکھتَس 5، 3 9 15، لیکھُس 20۔ ہتا یار پرٛژھنَس کُس ضربہِ گوس 20۔ خٲر، یَتھ حِسابَس یہِ پرٛاہ۔ بہتر چھُ تام کینٛہہ، بہٕ چھُن دِل بالایا۔ گۄڈٕ چھےٚ چنلہٕ تہِ خاص گٔمژٕ آیس کرٛیٖمَن ہِنٛدۍ پٲٹھۍ۔ یِمو کٔرۍ میٛادٕ خراب، یِمو چنلہٕ تہِ۔ کانٛہہ چنلہٕ چھُنہٕ۔ اوہو، السلام علیکم۔ اوہو، وعلیکم السلام۔ گوٚبرا، ٹھیٖک چھُکھا؟ اوہو، فایٹر کیٛاہ وٕچھان؟ ادا یارٕ، کیٛاہ وٕچھِ؟ چنلہٕ صرف یِمن توٗتک، توٗتک، توٗت یا یِم آے وٲہی تبٲہی۔ بیٚیہِ رَٹان۔